اکہِ دۄہ آو سمکھٕنۍ پننہِ کورِ محمد رسول اللہ۔ کورِ مٲلۍ آو زامترِس تہِ سمکھٕنہِ۔ اتہِ وُچھُکھ نہٕ زامتُر کینٛہہ، بیٚیہِ پیٚتُر بوے۔ فاطمہس پرٛژھُکھ، "أین علی ابن ابی طالب، کتہِ چھُے خاندار، کتہِ چھُے حضرت علی رضی اللہ تعالیٰ؟" دوٚپُن، "تٔمِس حض گوٚو مےٚ سۭتۍ تو تو میں میں، سُہ ژوٚل۔" یِتھ پٲٹھۍ چھِس کران جسمِ مبارکس۔ "قم یا ابا تراب، وۄتھ سا گوٚبُر میون، وۄتھ سا یار میون، وۄتھ سا شفیق میون۔" وُزناوَن وول چھُ کوٹھِ مول محمد رسول اللہ۔ تۄہہِ دۄن بٲژن چھُ گوٚمُت تو تو میں میں، تۄہہِ آو صلح کرنہِ محمد رسول اللہ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله وصلى الله على أهلها. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ سٲری عزیز آسن بخیر و عافیت۔ عزیزن چھِ یِوان درخواست کرنہٕ، ویڈیو چھُ حتماً شیئر کرُن، حتماً شیئر کرُن، کیازِ یہِ کتھ چھےٚ واریاہ زیادٕ مُہِم لُکن تام واتناونٕچ۔ لہذا عزیزن چھُ یِوان درخواست کرنہٕ، ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یِتھ کٔنۍ زَن تۄہہِ انٹروَس منٛز وٕچھو، کِتھ کٔنٮ۪تھ چھِ مثلاً بنی امیہٕکۍ تِم حدیث برونٛہہ کُنَتھ اَنان۔ یِتھ کٔنۍ اگر تۄہہِ پتہ آسہِ، اوترٕ کوٚر مےٚ عرض کہِ شامَس منٛز کِتھ کٔنۍ اوسُکھ لُکَن ووٚنمُت کہِ اہلِ بیت کیٛاہ چھِ، نہ اہلِ بیت، آلِ علی کیٛاہ چھُ۔ لُکَن کِتھ کٔنۍ اوس آمُت بنی امیہ کہِ طرفہٕ یہِ آلِ علی ڈِفاین کرنہٕ، یِم لُکھ کیٛاہ چھِ، یِم کِتھۍ چھِ، کِتھ کٔنۍ اوس آمُت یہِ لُکَن تامَتھ واتناونہٕ۔ یہِ اکھ چیٖز، یِم حدیث، یعنی من گڑھن حدیث، خود ساختہ حدیث، یِم چھِ تتے پٮ۪ٹھ آمٕتۍ، تاکہِ أسۍ والوکھ اہل بیت پننہِ جایہِ۔ اہل بیت پنٕنۍ ہی ہاونہٕ خٲطرٕ آیہِ یِتھۍ حدیث کریٹ کرنہٕ۔ تُہۍ کٔرِو دِقت، ساروی کھۄتہٕ گۄڈٕنِچ کتھ اگر أسۍ وٕچھو، دۄن بٲژن منٛز ہیٚکہِ جھگڑٕ گٔژھِتھ، دۄن بٲژن منٛز ہیٚکہِ تو تو میں میں گٔژھِتھ، دۄن بٲژن منٛز ہیٚکہِ لڑٲے گٔژھِتھ، مگر یہِ کتھ چھِ عام انسانس خٲطرٕ۔ تۄہہِ وَنو بہٕ ییٚتَس اَکھ کَتھ۔ لَڑٲے چھِ تیٚلہِ گژھان دۄن بٲژَن، ییٚلہِ أکِس خطا آسہِ یا أکۍ آسہِ غلطی کٔرمٕژ۔ دِقت کٔرۍزیو عزیٖزو، یہِ چھُ عقلی جواب۔ دۄن بٲژَن منٛز ہیٚکہِ تیٚلہِ پانہٕ ؤنۍ لَڑٲے گٔژھِتھ، ییٚلہِ أکِس خطا آسہِ، یا آسہِ زَنہِ خطا، نَتہٕ آسہِ مَردَس خطا۔ اَدٕ ہیٚکہِ دۄن بٲژَن منٛز پانہٕ ؤنۍ لَڑٲے گٔژھِتھ۔ چھُنہ، اَسہِ نِش چھِ کشمیٖرَس منٛز کہاوت اَکھ کہِ دۄن بٲژَن ہٕنٛز لَڑٲے گٔے وَہرٲژ ہٕنٛز روٗد۔ مگر یہِ وَہرٲژ ہُنٛد روٗد یا یہِ دۄن بٲژَن ہٕنٛز لَڑٲے چھِ اَسہِ عام اِنسانَن خٲطرٕ، نہ کہِ معصومیٖنَن ہٕنٛدِ خٲطرٕ۔ آ، دِقت چھےٚ کَرٕنۍ۔ گوٚو، دۄن نفرَن منٛز، دۄن بٲژَن منٛز چھِ تیٚلہِ لَڑٲے گژھان، ییٚلہِ دۄیو منٛز أکِس خطا آسہِ یا دۄیو منٛز أکۍ آسہِ غلطی کٔرمٕژ۔ سٲنۍ معصومیٖن چھِ تِم، یِمَن خۄدایَن عصمت عطا کٔرمٕژ چھِ۔ یہِ عصمت کیٛاہ حض گوٚو؟ اگر أسۍ وٕچھو، ہم اہلِ تسنن، ہم اہلِ تشیع چھِ وَنان، عصمت ہسا گٔے سُہ چیٖز یُس اِنسانَس رُکاوان چھُ خطاو نِش یا غلطیو نِش۔ یعنی یہِ چھُنہٕ أمِس نہ خطا دِوان انجام دِنہٕ، نہ غلطی دِوان انجام دِنہٕ۔ دِقت کٔرۍزیو عزیٖزو میٛانیو۔ یعنی معصومیٖن چھِ تِم، یِم نہ خطا چھِ کران، نہ غلطی چھِ کران، نہ سہواً انجام چھِ دِوان، نہ عمداً انجام چھِ دِوان۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ ییٚتنَس اکھ کتھ، اگر معصومیٖن خطا انجام چھِنہٕ دِوان کِہیٖنۍ تہِ نہٕ، اگر معصومیٖن غلطی انجام چھِنہٕ دِوان کِہیٖنۍ، کِتھ کٔنۍ چھُ مُمکِن یِم کران پانہٕ ؤنۍ لڑٲے تہٕ یِم نیران اکھ أکِس نِش دوٗر، یِم کران نہٕ اکھ أکِس سۭتۍ کتھ کِہیٖنۍ تہِ نہٕ؟ یِم خود ساختہ کتھٕ یِم زن اہل بیتن متعلق آیہِ بیان کرنہٕ، یِم چھِ تِمے کتھٕ یِم بنو امیہن ترٛایمژٕ چھِ۔ کیازِ شامس منٛز اوس تِتھ کٔنۍ آمُت اہل بیتن ہُنٛد خاندان بیان کرنہٕ، زن ٲسۍ عام لُکھ۔ کیازِ تۄہہِ آسہِ پتہ کہِ شامس منٛز کِتھ کٔنۍ ٲسۍ اہل بیتن متعلق یِوان فحش وننہٕ، کِتھ کٔنۍ اوس اہل بیتن متعلق یِوان تبرا کرنہٕ۔ جمعہن پٮ۪ٹھ، جماعتن پٮ۪ٹھ ٲسۍ یِوان اہل بیتن متعلق تبرا کرنہٕ۔ اگر کٲنٛسہِ مٔشِتھ اوس گژھان، تٔمِس ٲسۍ پتہٕ ونان، "ہے، ژےٚ کیازِ گٔے سۄنتہِ رسول مٔشِتھ؟" دِقت کٔرِو عزیٖزو، شامس منٛز اوس یِتھ کٔنۍ آمُت اہل بیتن ہُنٛد خاندان بیان کرنہٕ، یِتھ کٔنۍ اوس بنو امیہن اہل بیتن ہُنٛد خاندان بیان کوٚرمُت۔ گوٚو، ییٚتہِ چھِ اَسہِ فِکرِ تران، خطا کیٛاہ گوٚو، غلطی کیٛاہ گٔے، تہٕ معصوم چھِ یِمو دُشوِیو نِش دوٗر آسان۔ نہ فقط عمداً یوت، بلکہِ سہواً تہِ چھِ اَمہِ نِش دوٗر آسان۔ معصوم نہ چھِ ہٮ۪کان سہواً یہِ غلطی انجام دِتھ، نہ چھِ ہٮ۪کان سہواً خطا انجام دِتھ، نہ چھِ ہٮ۪کان عمداً خطا یا غلطی انجام دِتھ۔ قرآن چھُنہ یِمن متعلق آیہِ تطہیر نازل کران؟ ییٚلہِ یِمن متعلق قرآن آیہِ تطہیر نازل کرِ، یِمن متعلق وننہٕ یی، یِم حض چھِ خطا غلطیو نِش دوٗر، تِمن متعلق کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ کتھ ؤنِتھ؟ تِمن متعلق کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ کتھ أنِتھ کہِ یِم کرن پانہٕ ؤنۍ لڑٲے، یِم کرن پانہٕ ؤنۍ تو تو میں میں، یِمن گژھِ پانہٕ ؤنۍ لڑٲے اکھ۔ عزیز تھاوان دھیان یِمن چیٖزن کُن۔ یِم چیٖز چھِ خود ساختہ۔ وۄنۍ کیٛاہ دٔلیٖل چھِ ییٚتنَس یہِ وننٕچ ضروٗرت؟ یہِ وننٕچ ضروٗرت چھےٚ اَمہِ موٗجوٗب۔ یہِ چھےٚ باسان عام کتھ۔ یہِ چھُ باسان زبانہِ سۭتۍ عام کتھ، مگر چھِ یہِ واریاہ بٔڑ کتھ۔ کیازِ ییٚلہِ وٕچھان چھُ یہِ چیٖز، علی علیہ السلامن ہسا کوٚر حضرت زہرا سلام اللہ علیہا سۭتۍ لڑٲے۔ یہِ چیٖز چھُ ہاوان، علی علیہ السلام چھُ اَسہِ ہیوٗ اکھ شخص تیٚلہِ۔ مگر نہ، یہِ چھُ غلط۔ علی علیہ السلام چھُنہٕ اَسہِ ہیوٗ اکھ شخص۔ علی علیہ السلام چھِ معصوم۔ حضرت زہرا سلام اللہ علیہا چھِ معصومہ۔ لہذا یِمن چیٖزن چھِ فِکر کرٕنۍ، یِمن چیٖزن چھِ دِقت کرٕنۍ۔ تِم چھِنہٕ پانس یہِ زانٕنۍ، تِم چھِنہٕ پانس یہِ زانٕنۍ کِہیٖنۍ تہِ نہٕ۔ تِم چھِنہٕ شیراز صٲبس ہِوۍ نفر، عام نفر کِہیٖنۍ تہِ نہٕ۔ تِم ہٮ۪کن سہو خطا کٔرِتھ، تِمن ہیٚکہِ غلطی گٔژھِتھ۔ نہ، بلکہِ تِم چھِ معصومیٖن۔ تِم چھِ یِمو چیٖزو نِش دوٗر روزان، تِم چھِ یِمو چیٖزو نِش پاک روزان۔ یہِ چھُ آلِ اُمیہُک کٲم، یِمو زن یِمن مُتعلِق یِم چیٖز اپنٲے۔ عزیٖزن چھِ یِوان گُزٲرِش کرنہٕ، یِمن چیٖزن کُن تھاوان دِقت، یِمن چیٖزن کُن تھاوان زیادٕ پہمتھ خیال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.